یہ چھ موبائل کام چھ یعنی کہ یتھ منز گژھہ کیش لیس بینڈڈ کرتھ کیش لیس آسن کیا اچھا تیز بینک بیلنس کہین یہ زن موبائل انو یا بیو چھو تہ فلحال کنڈیشن پلوی کیا اس سن مکان کیا سڑکیں کیا آب پوزیشن پاورچ پوزیشن یمو سی انسان زندہ روزان خدا اگر اڑم بادشاہ خدا رسولس پہ بوزت اصل وسن کی بت اڑین کی حالات یہ سکول بچہ گسان ون سکول موج گا ات پنج گا چتر گھ آن بیگ بخود اگر اڑ بچہ گھر بہت بہ وچن ٹھیک ون روپے ہیتھ یہ آیا امس بیا روپے منگان امس بچار کھی ودان کیش کر سیل دہس ڈوڑ ہاتھ پنچا روپیے مز نی کہین مز بہن گھر ادر کن یہ سون کاربار یہ گام سٹھا غریب گام یہ چولہ کز تان نہ پاور نہ سڑک نہ آب نہ ڈسپنسری یہ نہ ہیلتھ سینٹر یہ سا یہ سکول تک مجھے بچہ ترہ پڑان ماشٹر اخ مز پانچ دہ دہ بیاہ باقی یہ کان فیسلٹی اس تم چھ اخ میو ترام پہ سز کھانے سو چھ نمس بین زٹھس بین دیا دم ترام سز کھانے بیاکھ ام چیو پہ تل کھانے یہ وچ سون پراپرٹی کیا یہ کیا تر وچ